بہٕ حظ کٔر کٲم، بہٕ حظ درٛاوُس ریڈَر، نَفر آو، أمۍ کٔر کٲم، دوٚپُن مےٚ چھِ ژٕ یانہِ حظ ژور بٔرۍ حظ. بہٕ ووتُس گوٚوُس حظ أمِس سۭتۍ تہٕ تہِ مٲدان حظ ووتُس بہٕ، تَتہِ حظ آے نَفر ترٛےٚ، یِمو حظ دِژ مےٚ أچھَن تھوٚپ تہٕ مےٚ نہٕ حظ چھِنہٕ پَے پَتہٕ کِہیٖنۍ دٔلیٖل کیٛاہ گٔے. بہٕ کوٚت ووت حظ تہٕ ترٛووَس کوٚت. اچھا وٕنکیٚنَس اوسُس پانٛژَن دۄہَن کَسٹڈی اَندَر. تہِ نہٕ حظ چھِنہٕ مےٚ پَیی کینٛہہ بہٕ کَتہِ حظ اوسُس، بہٕ کَتھ جایہِ اوسُس، واتنووَس کوٚت حظ. اچھا تہِ چھِنہٕ مےٚ پَتہ حظ کینٛہہ. پَننہِ جایہِ مطلب اَتہِ نہ حظ ہیٚکہٕ نہٕ بہٕ کانٛہہ حِسابٕے حظ ؤنِتھ. اچھا کیاہ پَتہ کُس اوس کیاہ زور زَبردستی مہ کٔرٕکھ کُنہِ سایڈ. نہ حظ نہ زور زَبردستی نہ حظ کٔر نہٕ کینٛہہ، مطلب پوٚٹُے حظ دِژٕکھ تہٕ بَس. اچھا نہ کِہیٖنۍ حظ کینٛہہ بیٚیہِ کانٛہہ مجیٖد کانٛہہ قٕصے نہ حظ کِہیٖنۍ حظ کِہیٖنۍ حظ بیٚیہِ بَس. ییٚمہِ ساتہٕ تُہۍ گَرٕ وٲتِو ٹایم کیاہ اوس تمہِ ساتہٕ؟ کَم از کَم حظ ٲسۍ اکھ بَجے راتَس کُن بہٕ گوٚو گاڑِ منٛز پوٚٹ دِتھ، مےٚ نہ حظ چھُنہٕ پَیی کینٛہہ. بہٕ حظ اوسُس ووتمُت ییٚتنَس حظ، بہٕ حظ اوسُس کَم از کَم اکھ کِلوٗ اوٚڑ کِلوٗ میٖٹر حظ پوٚکمُت یِتھٕے کٔنۍ. اچھا اچھا یِتھٕے کٔنۍ بہٕ ووتُس پَتہٕ پَنٕنِس یَتھ بازرَس منٛز. اچھا اچھا پَتہٕ کٔژِ بَجہِ وٲتِو تُہۍ پَنٕنِس جایہِ مُقامَس پٮ۪ٹھ؟ پَنٕنِس جایہِ مُقامَس پٮ۪ٹھ حظ وٲتۍ أسۍ کَم از کَم اکھ بَجے رٲژ ہٕنٛز اکھ بَجے. اَہن حظ ڈۄڈ بَجے اکھ بَجے. اچھا ییٚمہِ ساتہٕ تُہۍ گَرٕ وٲتِو تَمہِ گَرِکٮ۪ن کیٛاہ محسوٗس گوٚو تَمہِ ساتہٕ؟ تَمہِ ساتہٕ حظ گوٚو واریاہ کینٛہہ محسوٗس یِمَن حظ. اچھا آپ نے اپنے بَچو کے ساتھ مُلاقات کیا اُس ٹایم؟ کِس ٹایم سَر؟ ییٚمہِ ساتہٕ تُہۍ گَرٕ وٲتِو. ییٚمہِ ساتہٕ ژےٚ ابوٗجی پَنُن گَرٕ ووتُے، ژٕ اوسُکھا شۄنٛگِتھ کِنہٕ ژٕ اوسُکھ ہُشارٕے؟ اچھا.